اَپارِ تہِ کیران، یَپارِ تہِ کیران، مگر یِمن نہٕ کٲنٛسی کیران ٹھیٖک۔ 2022 میں، اینڈنگ دسمبر میں سٹارٹ ہوا۔ پٮ۪ٹھ کوٗتاہ دوٗر؟ آ، تنویٖر صٲب، کوٚت حظ چھِ أسۍ پکان تیٚلہِ؟ أسۍ چھِ پکان کیرن کُن، کیرن کرنا۔ اچھا۔ تہٕ وٕنکیٚنَس چھِ أسۍ پکان پی گلی کُن، لگ بگ 2-3 کِلوٗمیٖٹر۔ سٮ۪ٹھاہ اَتھ نظرَس پٮ۪ٹھ۔ سورُے ڈِسٹرکٹ کۄپوور چھُ ییٚتہِ پٮ۪ٹھ نظر یِوان۔ بِلکُل۔ بَڑٕ خوٗبصوٗرت منظر۔ واریاہ اَصٕل وادی۔ اچھا۔ واریاہ ڈینجرس روڈ۔ واریاہ ڈینجرس روڈ، واریاہ کٔرو چھِ۔ تہٕ ڈرایور حضرات تہِ چھِنہٕ وٕچھان پَکنَس کینٛہہ، واریاہ فاسٹ پَکان۔ اچھا، تہٕ اَتھ خاص جاے کیٛاہ چھِ اَتہِ؟ اَتہِ کیٛاہ خاص اَتھ کیرنَس منٛز؟ خاص چھُ یہِ کہِ لوٗکھ چھِ گژھان اور اَمہِ غرضہٕ، کیونکہِ یہِ چھُ LOC۔ آ، یہِ چھُ اینڈ آف اِنڈیا۔ تہٕ بیٚکہِ طرفہٕ چھُ گژھان سون ہمسایہِ مُلک پاکِستان چھُ۔ تہٕ منٛزٕ باگ چھُ اَکھ دٔریاو نیٖلم۔ تہٕ تَتیُک نظارٕ وٕچھنہٕ خٲطرٕ چھِ لوٗکھ تور گژھان۔ تیٚلہِ وٕچھو أسۍ تہِ۔ أسۍ تہِ درٛاے، أسۍ تہِ وٕچھو کیٛاہ حِسابا چھُ، کیٛاہ مَزا چھُ۔ پٔکِو تیٚلہِ۔ کیٛاہ نظارہ چھُ۔ پٔکِو۔ پٔکِو تیٚلہِ۔ سہیل صٲب، ؤنِو تیٚلہِ نظر مارو۔ اچھا۔ اچھا۔ یہِ ولاگ وٕچھن والٮ۪ن چھُس بہٕ سارنٕے گُزٲرِش کران، ییٚمہِ ساتہٕ تہِ تُہۍ کیرن یِنُک سوٗنٛچِو، یہِ کتھ تھٲیزیو یاد، روڈ چھُ ییٚتہِ بڑٕ خطرناک روڈ۔ تہٕ لہذا کٔرِتھ اکھ گژھِ گٲڑۍ دٔر آسٕنۍ، بیٚیہِ گژھِ وٲنِج تہِ دٔر آسٕنۍ۔ دۄنوٕنی چیٖزن ہُنٛد زبردست خیال تھاوُن، تِکیازِ یہِ چھُ زیادٕ سے زیادٕ 3 فُٹ یا 4 فُٹ مےٚ باسان یتھ روڈس کھجر، تہٕ بیٚیہِ چھُنہٕ یتھ کانٛہہ حسابٕے۔ تُہۍ اگر وٕچھِو، ژٕ وٕچھِو روڈ کیٛاہ چھُ۔ لہذا کٔرِتھ بَڑٕ محتاط احتیاط بَرتُن تہٕ بیٚیہِ گۄڈٕنٮ۪تھٕے یِمَن چیٖزَن ہُنٛد خیال تھاوُن۔ تنویٖر صٲب۔ یہِ حظ چھِ ہُمہِ سایڈٕ کٔشیٖر وٕچھان۔ ہُمہِ سایڈٕ چھِ کٔشیٖر۔ آ، کشمیٖر، پاکستان۔ کشمیٖر، پاکستان۔ آ، یعنی کٔشیٖر چھِ ییٚتٮ۪تھ گژھان زٕ حِصہٕ۔ اچھا۔ ییٚمہِ سایڈٕ أسۍ چھِ بِہِتھ، یہِ گوٚو ہِندُستانٕچ کٔشیٖر، تہٕ ہُمہِ سایڈٕ گٔے پاکِستانٕچ کٔشیٖر۔ منٛزٕ باگ چھُ یہِ دٔریاو۔ منٛزٕ باگ چھُ یہِ دٔریاو۔ بس یُتُے چھُ۔ بس یُتُے چھُ۔ اچھا۔ اَپارِ چھُ پاکِستان۔ تہٕ یہِ ہن چھِ ییٚتٮ۪ن أسۍ کھڑا چھِ، یہِ چھُ ہِندُستان۔ اچھا۔ بس یِژٕے چھِ ڈِفرَنٕس، یہِ منٛزٕ باگ حظ یہِ دٔریاو۔ واللہ۔ اَمے سۭتۍ چھُ یہِ الگ الگ گژھان۔ گوٚو یہِ دٔریاو، گوٚو یہِ چھُ پٲکِستان علاقہٕ سورُے۔ سیوٚد ییٚتہِ چھُ اَپارِ پاکِستان۔ یِم چھِ پاکِستانٕکۍ نفر تیٚلہِ، یورٕ؟ آ، بِلکُل، یِم چھِ پاکِستانٕکۍ نفر اَپارِ کِنۍ۔ برونٛٹھ چھُ لیکھِتھ، اگر تُہۍ بورڈَس پٮ۪ٹھ تہِ زوٗم کٔرِو، اَتھ چھُ لیکھِتھ کشمیٖر پاکِستان۔ اچھا، ہاں، لیکھِتھ چھُ۔ لیکھِتھ چھُ۔ وٕچھ کیٛاہ چھُ گوٚمُت أمۍ پارٹِشَن سۭتۍ۔ ژٕ کر اِمیجِن، ییٚلہِ بابر اعظم تہٕ وِراٹھ کوہلی یِکوَٹہٕ آسہِ ہا وَسان اوپنِنٛگ خٲطرٕ، سجان کیٛاہ آسہِ ہا؟ زبردست۔ ہاں؟ سجان آسہِ ہا زبردست۔ چھُنہ؟ ژٕ وٕچھ جاے کیٛاہ، منٛزٕ باگ چھُ یہِ دٔریاو پیوٗنٛت اوٚڑ۔ أتھۍ پٮ۪ٹھ چھُکھ بَٹوارا کوٚرمُت ییٚتہِ پٮ۪ٹھ کٲلۍ کٮ۪تھ تام۔ چھُنہ غلط؟ اَپارِ تہِ کیرَن، یَپارِ تہِ کیرَن۔ مگر یِمَن نہٕ کٲنٛسی کیرَن ٹھیٖک۔ چھُنہ بَڑٕ خرٲبی یَتھ؟ ہے، یے گوٚو مُصیٖبت۔ ہے، یی پَزیٛا؟ ہاں؟ ما پَزِ یہِ؟ یہِ اوسا جٲیِز؟ یہِ اوسا جٲیِز؟ نہ، ژٕ وَن، یہِ اوسا جٲیِز؟ یہِ چھا جٲیِز؟ آ، ؤنِو حظ سٲہِل صٲب۔ چھُو تُہۍ؟ حظ وٲتۍ أسۍ کیرن ویلی، دٔریاے بٔٹھِس پٮ۪ٹھ چھُس بہٕ ییٚتٮ۪ن۔ ییٚتٮ۪ن پیٚیہِ یَتھ پوسٹرس پٮ۪ٹھ نظر اَسہِ۔ یہِ کیٛاہ چھُ ہاوان؟ یہِ چھُ ہاوان کراچی چھِ 1755۔ ییٚتہِ پٮ۪ٹھ کوٗتاہ دوٗر چھُ؟ کراچی چھِ 1755، لاہور چھِ 740، پشاور چھِ 474 کِلوٗمیٖٹر، راولپنڈی چھِ 408، اسلام آباد چھِ 407، تہٕ مُری چھِ 308، مظفر آباد چھِ 245، تہٕ ابوٹ آباد چھِ 279۔ اَپٲرۍ یِم لُکھ، یِمو چھُ لیوٗکھمُت "We love Neelum"۔ یِم گٔے پاکِستانٕکۍ لوٗکھ، یِم زَن میں کچھ کیرن کے بارے میں۔ یہ 2022 میں، اینڈنگ دسمبر میں اسٹارٹ ہوا اور آج یہ ڈیولپ ہوا ہے تھوڑا بہت۔ تو قریب 2 سال ہو گئے اس کو کھلے ہوئے، اس سے پہلے یہاں کوئی ٹورسٹ وغیرہ نہیں آتے تھے؟ نہیں۔ تو ابھی کیسا رش ہے لوگوں کا؟ ٹھیک ٹھاک ہے، آتے ہیں۔ آتے ہیں؟ جی، جی۔ تو خاص طور پر اس جگہ کی کوئی خاص بات بتائیے ہمیں اور کچھ۔ اس جگہ کی خاص بات ہے یہاں کی ہریالی اور پڑوسی ملک کو آپ نزدیک سے دیکھ سکتے ہیں۔ دیکھ سکتے ہیں، جی، جی۔ وہاں کے لوگوں کا بھی آنا جانا رہتا ہے، جی، جی۔ اور باقی جو یہاں پہ ٹورسٹ آتے ہیں، ان کو کیا کیا چیزیں، کن کن چیزوں کا احتیاط برتنا چاہیے؟ ایک تو یہاں پہ کچرا نہیں ڈالنا چاہیے۔ جی، جی۔ بالکل، بالکل۔ اور رہنے کا انتظام وغیرہ۔ جی، ہاں۔ آپ کے اس ہوٹل کا نام کیا ہے؟ راجہ ڈریم ویلی۔ اچھا، تو راستے کا کچھ بتائیے۔ راستہ تو خراب ہے، لگ بھگ 5 کلومیٹر آگے راستہ بہت خراب ہے۔ اچھا۔ جی، جی۔ 5 کلومیٹر خراب ہے۔ بہتر یہ رہے گا کہ اگر آپ کی گاڑی ہے، آپ اس کو وہاں پہ ہی روکیں اور 5 کلومیٹر لوکل ہی آئیں۔ منڈیان میں روکیں اور وہاں سے منڈیان میں رکیں۔ جی، جی۔ جی، بہت شکریہ آپ کا۔ وہاں سے سومو۔ جی، وہاں سے سومو لیں۔ سہیل صٲب۔ ساجد سر۔ ہاں۔ یہِ وٕچھِو، اَپارِ چھُ کشمیٖرُک بیٛاکھ حِصہٕ۔ ہاں۔ وٕچھِو، اَتہِ سڑکہٕ ویل ڈیولَپٕڈ، مگر یَتھ سٲنِس سایڈَس نہٕ تیوٗتاہ کِہیٖنۍ۔ وٕچھِو، دِل چھُ شاد گژھان، واریاہ ڈیولپمٮ۪نٛٹ اَتہِ آمٕژ، مگر یَتھ سٲنِس سایڈَس نہٕ وٕنِس تامَتھ سڑکَن ہُنٛد اِنتظام سیوٚد کِہیٖنۍ، بجلی ہُنٛد اِنتظام نہٕ کِہیٖنۍ۔ کالہٕ ٲسۍ أسۍ وٕچھان اَنہِ گَٹہِ منٛز، اَتہِ ٲس زبردست چمک، مگر یَتھ مُلکہِ سایڈَس زبردست اَنہِ گَٹ۔ لہذا اعلیٰ حُکامَن تام میٛٲنۍ یِہوٚے گُزٲرِش، اگر یورٕ تہِ ڈیولپ گژھِ ہا، سُہ گژھِ ہا سانہِ خٲطرٕ بہتر، یا یِم یور ٹوٗرِسٹ یِوان چھِ، تِہِنٛدِ خٲطرٕ روزِ ہا آسٲیِش۔